آز کِس یتھ ویڈیوس منٛز چھِ مےٚ اتھس کٮ۪تھ یہِ ژوٚڈ۔ ژوٚڈ کیٛاہ چھُ؟ یُس زن یہِ کہِ در پردٕ چھُ، یُتھُے یہِ پردٕ تھوٚد وتھِ، امہِ پتہٕ نیرن امہِ تلہٕ تِتھۍ چیٖز۔ أسۍ چھِ کٲشِر اکھ کہاوت استعمال کران، مگر چھِ کران غلط پٲٹھۍ استعمال۔ کہاوت چھےٚ، یِم تُہۍ آز گۄڈٕنِچ لٹہِ وٕچھِو۔ مےٚ چھُ اَمیُک سیٚکہٕ یقیٖن۔ یِہٕنٛز سمایل گٔے مےٚ بڑٕ خۄش تہٕ یِم چھِ پنٕنۍ پٲٹھۍ ایکسپلین کران۔ یوٗتاہ پرٛارنہٕ پتہٕ چھُنہ صلاح، گۄڈٕ کرو أسۍ اَتھ ٹیسٹ۔ بسم اللہ۔ السلام علیکم۔ وۄمید چھُس کران تُہۍ سٲری ٲسِو وارٕ وَتہِ، اللہ تعالیٰ تھٲینو سلامت۔ آز کِس یتھ ویڈیوس منٛز چھِ مےٚ اتھس کٮ۪تھ یہِ ژوٚڈ۔ تُہۍ ٲسِو سونٛچان یہِ ژوٚڈ کیٛاہ چھُ؟ أسۍ چھِ کٲشِر اکھ کہاوت استعمال کران، مگر چھِ کران غلط پٲٹھۍ استعمال۔ کہاوت چھےٚ، گُرسس مٲل ژوٚڈ ہٮ۪تھ پتہٕ پتہٕ۔ مگر صحیح پٲٹھۍ چھےٚ یہِ کہاوت آمٕژ لیکھنہٕ، گُرسس مٲل ژوٚڈ ہٮ۪تھ پتھ کُن۔ یہِ پتھ کُن کیٛازِ چھِ أسۍ تھاوان، تہِ تہِ زانو أسۍ بیٚیہِ کُنہِ ویڈیوس منٛز، مگر أزکِس یتھ ویڈیوس منٛز زانو أسۍ یُس زن یہِ گُرُس چھُ، یہِ بناونُک طریٖقہٕ کیٛاہ چھُ، کِتھ کٔنۍ چھِ شروٗع گژھان گُرُس بناونٕچ عمل۔ یہِ زاننہٕ باپتھ چھِ أسۍ آز آمٕتۍ رِنگزبل، یُس زن خان صٲبنُک اکھ علاقہٕ۔ یہِ گُرسُک طریٖقہٕ زاننہٕ باپتھ چھُ اَسہِ اژُن أکیٛاہ یتھ خوٗبصوٗرت ڈوکس منٛز۔ تہٕ اتہِ ننہِ اسہِ یِم زن اَمِکۍ مٲہِر چھِ، بناون وٲلۍ چھِ، تِمن نِش یہِ گُرُس ہے بنان چھُ تہٕ بنان کِتھ کٔنۍ چھُ تہٕ یہِ کوتاہ صحیح چھُ سانہِ صحتہٕ باپتھ۔ ؤلِو اژو أسۍ یتھ ڈوکس منٛز۔ تہٕ ڈوکس منٛز چھِ ییٚتہِ واریاہ چیٖز یِمن پٮ۪ٹھ وٕنکیٚس تۄہہِ سکریٖنس پٮ۪ٹھ نظر آسہِ پٮ۪وان۔ البتہ یُس زن یہِ کہِ یہِ ہیوٗ چھُ، یُس در پردٕ چھُ، یُتھُے یہِ پردٕ تھوٚد وتھِ، امہِ پتہٕ نیرن امہِ تلہٕ تِتھۍ چیٖز یِم تُہۍ آز گۄڈٕنِچ لٹہِ وٕچھِو۔ مےٚ چھُ اَمیُک سیٚکہٕ یقیٖن، مگر یِم زن اسہِ تجرُبہٕ کار وٕچھن وٲلۍ آسن، یِم زن اسہِ وٕنکیٚس بُزرگ وٕچھان آسن، تِہنٛدِ خٲطرٕ چھنہٕ یہِ نٔو کتھ کینٛہہ، تِکیازِ تِہنٛدِس دورس منٛز اوس یہِ سسٹم آسان ہر گرس۔ تہٕ یہِ کیٛاہ چھُ، تُہۍ ٲسِو تجسسُک شِکار گٔمٕتۍ۔ مگر بہٕ تُلہٕ نہٕ اَمیُک پردٕ تھوٚد کینٛہہ، پردٕ تُلناونہٕ باپتھ بُلاوون أسۍ اَمے کارُک مٲہِر۔ تہٕ مےٚ چھُ ناو مُنیٖر ڈار تہٕ مٲہرس چھُ ناو مُنیٖرا۔ یہِ چھُ اکھ خوٗبصوٗرت اتفاق۔ جناب، یہِ گوٚو گُرُس مننُک سُہ نظام یُس کٲشرو پانے چھُ بنوومُت۔ تہٕ اتھ منٛز چھِ مُختٔلِف چیٖز بۄنہٕ پٮ۪ٹھے۔ بۄنہٕ کنہِ چھِو تُہۍ وٕچھان، اتھ منٛز ہسا چھُ نوٚٹ آمُت تھاونہٕ، پتہٕ چھِ ۂٹ، پتہٕ چھِ بیٛاکھ ۂٹ۔ یِمن چھِ پنٕنۍ الگ الگ ناو۔ کٲشِر انجینئری، یہِ چھُ اتھ پٮ۪ٹھ کنہِ لگان۔ تہٕ یُس زن یہِ کہِ یہِ بۄنہٕ کنہِ چھُ، مےٚ چھُنہٕ اتھ صاف کینٛہہ، تہٕ یہِ لاگہِ اتھ مُنیٖرا جی پانے اتھٕ، یہِ کِتھ کٔنٮ۪تھ چھُ بنٛد گژھان۔ وٕچھتو، یہِ چھُ دوٗن بنان، یُس زن أسۍ مارکیٹ منٛز آز دوٗن چھِ انان۔ یہِ دوٗن چھُ بنوومُت اسہِ کٲشِرۍ چھانن۔ تہٕ أتھۍ دوٗنس منٛز چھُ وسان أکیٛاہ یہِ، یُس زن یہِ پوٗرٕ پتہٕ کمپلیٖٹ دوٗن چھُ بنان۔ تہٕ یِم زن أکیٛاہ یِم زٕ چھےٚ، یِمن چھِ ونان میٚچہِ یا میٚٹ۔ تہٕ اکھ میٚٹ چھےٚ یتھ، یہِ چھےٚ أڈِج، یہِ اکھ میٚٹ۔ تہٕ یہِ تہِ آسہِ خبر کۭژاہ پرٛٲنۍ۔ تہٕ یِم گٔے میٚٹ یتھ أسۍ لمان چھِ، تہٕ یہِ گٔے گُرسہٕ رز۔ تہٕ یتھ چھِ ونان أسۍ دوٗن، یُس زن ہیٚرِ پٮ۪ٹھ بۄن تام اتھ اکھ کمپارٹمنٹ چھُ۔ مگر چوٗنٛکہِ تُہۍ وٕچھِو پانے أکِس کٲشرِس چھانہٕ سُنٛد دٮ۪ماغ، یہِ وسہِ نہٕ اسہِ امہِ کی وارِ کِنۍ بۄن کینٛہہ، گلہِ کِنۍ وسہِ نہٕ یہِ بۄن کینٛہہ۔ تمے موٗجوٗب چھُ آمُت یہِ پتہٕ الگ الگ کرنہٕ۔ أکہِ الگ الگ چھُ یہِ گژھان، ہۄتھ منٛز ترٲوِتھ چھُ یِوان یہِ جوڑنہٕ۔ تہٕ یہِ چھِ واریاہ پرٛٲنۍ ٹیکنالجی، خبر کوٗتاہ پرٛون آسہِ یہِ دوٗن، یُس اَسہِ پَنٕنۍ ایجاد چھےٚ۔ تہٕ مےٚ چھُ فخر اَتھ پٮ۪ٹھ زِ أسۍ چھِ کٲشِرۍ۔ مُنیٖرا جی، کوٗتاہ ٹایم چھُو تۄہہِ لگان یہِ گُرُس بناونَس؟ اس نا گھنٹہٕ، 1.5 گھنٹہٕ لگ جائے۔ گھنٹہٕ، 1.5 گھنٹہٕ۔ ہاں، 1.5 گھنٹہٕ۔ اچھا، یہِ کِتھ کٔنۍ چھُو تُہۍ بناوان؟ گۄڈٕنِکۍ پٮ۪ٹھ، گۄڈٕ کیٛاہ چھُو تُہۍ کران؟ پہلا ہم یہ دودھ رکھان جمع۔ آ۔ سُہ کیُتھ دۄد چھُ؟ سُہ چھا گرم آسان کِنہٕ؟ نہ، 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 نہ۔ تیٚلہِ؟ گانا لوے نا جی کھڑی میڑ گے۔ ٹھیٖک۔ اس کھڑی ترین دوجا پانڈا گے بھی تو وہ تیڑا چار پانچ وہ جمے ہوئے۔ ہاں، ہاں۔ وہ جم جائے نا، کھٹو ہو جائے۔ ٹھیٖک۔ پھر اس کے بیچ پرات کے تو پھر ریڑکین تو پھر اس نا گھنٹو 1.5 لگے، پھر اس کو بنے کی۔ ہاں، پھر وہ کی چا کے ہمارا بچہ کھی ہم کھا۔ تہٕ مُنیٖرا جی چھِ وَنان، چوٗنٛکہِ یِمَن چھُ کٲشُر کَم پَہمَتھ ؤنِتھ چھِ ہٮ۪کان کَمٕے۔ تہٕ مگر یِہٕنٛز سمایل گٔے مےٚ بَڑٕ خۄش تہٕ یِم چھِ پَنٕنۍ پٲٹھۍ ایکسپلین کَران۔ وٕچھتو جِناب، کِتھ کٔنٮ۪تھ تھایہِ یِمو زنٛگہٕ زٕ کی وارِ سۭتۍ تہٕ ہۄتھ لوٚم یِمو۔ مٲنۍتو، گرسٕے منٛز چھےٚ یہِ ایٚگزرسایز تہِ، تہٕ یِم چھِ صحتہٕ کِنۍ ٹھیٖک تہِ روزان۔ یِم اَسہِ عام بٔستِیَن منٛز آز لیڈیٖز چھِ، تِمن چھُ پٮ۪وان مارنِنٛگ واک کَرُن یا باقٕے باقٕے ایٚگزرسایزٕ کَرنہِ، تِکیٛازِ گرس منٛز چھَنہٕ نیچرل یا قۄدرٔتی ایٚگزرسایز اَسہِ کانٛہہ تہِ۔ ییٚلہِ تۄہہِ پَتہٕ مُنیٖرا جی اَتھ روزان چھُ یہِ لَمان برابر گھنٹَس ڈۄڈَس گھنٹَس، تَمہِ پَتہٕ کیٛاہ چھُو کَران؟ بیٚیہِ چھِ اَسہِ ژَٹان پانے۔ اچھا، پَتہٕ ترٛاوان چھُو اَتھ آب۔ اچھا، پَتہٕ؟ آب چھِ ترٛاوان تہٕ پَتہٕ چھِ یہِ پھر چھکان اس کے اوپروں گھی۔ پَتہٕ کیٛاہ کیٛاہ نیران اَتھ؟ چھڑو گھی لنگڑے تو یہ پیچھے رہ جائے لسی۔ گُرُس یَتھ وَنان چھِ أسۍ۔ اچھا۔ کشمیری میں کہہ گُرُس، ہم گجری میں کہتے ہیں لسی۔ لسی بولتے ہیں، ٹھیٖک۔ سُہ کوٗتاہ چھُ بہتر صحتہٕ خٲطرٕ؟ اصل، گرمی میں صحت میں اصل رہے۔ اچھا، گرم ہووے نا انسان، اگر یہ پیوے تو اصل رہے صحت۔ اچھا، تُہۍ چھِو نا دۄد یِمن گٲون ہُنٛد کٕنان کینٛہہ؟ نہ، نہ، ہم نہیں بیچتا۔ اچھا۔ نہ، ہم گھر ہی، ہم نہیں بیچتا۔ گھی کو تو آدھا کلو اٹھا۔ سُہ کوٗتاہ چھُ اَتھ نیران، اَتھ ژَڑوا، یوٗتاہ یہِ بٔڑ چھَنا گی وٲر؟ جی۔ تھٔنۍ کۭژاہ چھِ اَتھ نیران؟ آدھا کلو۔ اچھا، تۄہہِ کٔمۍ ہیٚچھنووُ یہِ؟ ہمارے اگلی پیڑھی یہی کرتا رہی، دودھ رڑکتا رہا، ٹوک میں جاتا رہا۔ اچھا۔ ہاں، ٹھیٖک۔ تہٕ تُہۍ چھِوا ہیٚچھناوان یہِ کٲنٛسہِ؟ ہاں، چھوٹیاں نے دسانا نا، جس طرح ہماری مائیاں نے ہم نے دسی ہوئی ہے۔ اچھا، یُس یہِ اَتھ منٛز یہِ دوٗن چھُ، کوٗتاہ پرٛون چھُ یہِ؟ یہ واریاہ کال کی پرانی، واریاہ پرون۔ ہاں۔ تہٕ رِنٛگ زبلہٕ پٮ۪ٹھ تہِ چھُ یہِ واریاہ ہیوٚر یہِ جنٛگلہٕ علاقہٕ، تہٕ کُنہِ زبٕج چھِ یَتھ وَنان۔ ییٚتہِ چھِ 50-60 گرٕ یِم چھِ رِنٛگ زبلہٕ کیور کھسان رٮ۪تہٕ کالَس منٛز، تہٕ تِم چھِ یِم، یہِ چھُ پرٛٮ۪تھ گرس منٛز تقریٖباً یہِ نظام یِمن ییٚتہِ، تِکیٛازِ دۄد چھُ سٮ۪ٹھاہ آسان خۄدا صٲبن سوٗزمُت، تہٕ سُہ چھِ پتہٕ یِم منٛدان، مٔنٛدِتھ چھُ پتہٕ اَتھ گُرُس بنان، تہٕ گُرُس چھُ گرمین منٛز واریاہ زیادٕ مُفیٖد آسان اِنسانس خٲطرٕ۔ یوٗتاہ پرٛارنہٕ پتہٕ چھُنہ صلاح، گۄڈٕ کرو أسۍ اَتھ ٹیسٹ۔ بسم اللہ۔ آز چھُ مےٚ گۄڈٕنِچ لَٹہِ گُرُس چوٚمُت، یُس اَتھٕ سۭتۍ چھُ تیار آمُت کرنہٕ۔ اَکھ چھُ اَتھ سُہ محبت منٛز، اَتھُک محبت۔ مےٚ چھِ وۄمید زِ تۄہہِ آسہِ أزیُک یہِ ویٖڈیو پسنٛد آمُت۔ یہِ ویٖڈیو زیادٕ کھۄتہٕ زیادٕ لُکن تام واتناونہٕ باپتھ کٔرۍزیو اَتھ پٮ۪ٹھ لایِک، کمنٹ تہٕ شیئر۔ تہٕ اگر تُہۍ توسہٕ مٲدان دم دمن مُتعلق یژھان چھِو زانُن، تَمیُک ویٖڈیو چھُ ییٚکیٛاہ ہیٚرِ کَنٮ۪تھ، اَتھ پٮ۪ٹھ کٔرِو کِلِک، یہِ ہیٚکِو تُہۍ وٕچھِتھ۔ اگر تُہۍ یژھان چھِو ستھ پۄہر مکانٕچ سٲل کرٕنۍ، یُس آز تہِ موٗجوٗد چھُ، تَمیُک ویٖڈیو چھُ ییٚکیٛاہ، یہِ تہِ ہیٚکِو تُہۍ کِلِک کٔرِتھ۔ اگر نہٕ یِم ویٖڈیو ییٚتہِ تۄہہِ لَبَن، تُہۍ گٔژھِو تیٚلہِ یوٗٹیوٗبَس پٮ۪ٹھ، مِسٹر کٲشُر چھو تَتہِ سٲنۍ چینل، سۄ کٔرِو سبسکرایب، تَتہِ میلہِ تۄہہِ پلے لسٹ، تُہۍ ہیٚکِو آرام سۭتۍ یِم ویٖڈیو وٕچھِتھ تہٕ پننہِ زانہِ منٛز اضافہٕ کٔرِتھ۔ أزکِس ویٖڈیوَس منٛز گوٚو بس یُتُے۔ اللہ تعالیٰ تھٲینو سلامت، سمکھو بیٚیہِ کُنہِ ویٖڈیوَس منٛز، توٚتام تُہۍ تہٕ أسۍ خۄدایَس حوالہٕ۔